مگر دوٚیِم چیٖز چھُ اتھ اخلاص۔ یہِ گوٚژھ آسُن صرف رضایہِ حضرت اللہ۔ اوے گژھِ گۄڈٕنیتھ جہنمس کُس؟ قاری قرآن۔ اوے گژھِ گۄڈٕنیتھ جہنمس مجاہد۔ اوے گژھِ گۄڈٕنیتھ جہنمس سخی۔ دلیل، یِمو آسہِ نہٕ اللہ تعالیٰ سٕنٛز رضا خٲطرٕ کوٚرمُت، یِمو آسہِ پننہِ خٲطرٕ کوٚرمُت، مشہوٗری خٲطرٕ، دولت خٲطرٕ، پننہِ غرضہٕ خٲطرٕ۔ اوے دِیہِ گۄڈٕنیتھٕے جہنمس دٲرِتھ پروردگار۔ ترٛیٚیِم چیٖز تہٕ اہم چیٖز، اتباع محمد، اطاعت محمد رسول اللہ صلی اللہ علیہ۔ اتھ چیٖزس پٮ۪ٹھ چھِ واریاہ گژھان أتی ڈوٚلہٕ، دپان، نہ حض، ہۄہن تہِ مانہو، ہۄہن تہِ مانہو، مگر ییٚتٮ۪ن کیٛاہ چھُنہٕ چلان۔ اطاعت کتٮ۪ن؟ ژےٚ آوُے، یہِ چھُ قال رسول اللہ صلی اللہ علیہ، پنٕنۍ عقل ترٲوزِ یَلہٕ۔ اطاعت کیٛاہ گٔے؟ ییٚتہِ چھِ واریاہ دپان، نماز جماعت اصل، سورُے کینٛہہ، مگر یِم نہ حض، نہ چھِ یِم اتھ معاملس اندر درود پران، نہ چھِ نعت پران، قرآن پرنس تہِ کران نکارٕے، دپان قرآن تہِ چھُنہٕ پرُن جٲیز۔ نہ، وللہ چھِ ونان واریاہ، دپان یِم چھِنہٕ قرآن پران۔ دوٚپمس، کیازِ چھِنہٕ پران؟ دپان، نہ حض، یِم ما چھِ ماننٕے ژوٗرمہِ دۄہ قرآن پرُن۔ دوٚپمس، تیٚلہِ زن پرہاو قرآن مجید سجدس اندر تہِ، پروا؟ رکوعس اندر تہِ پرہاو سجدے آز، سجدس تہٕ رکوعس اندر تہِ پرہاو قرآنٕے، پروا؟ دپان حض، رکوعس اندر ہٮ۪کو نہٕ پٔرِتھ، سجدس اندر تہِ ہٮ۪کو نہٕ پٔرِتھ۔ کیازِ ہٮ۪کو نہٕ پٔرِتھ؟ دپان حض، تِمو ما پوٚرُے۔ دوٚپمس، تیٚلہِ پوٚر نہٕ ژوٗرمہِ دۄہ تہِ تِمو۔ اوے چھِنہٕ أسۍ دپان امہِ دۄہ پرو نہٕ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ مسلمانو دپان، نہ حض، توٚمُل چھا حرام، بتہٕ کتہِ گوٚو حرام؟ نہ، ژوٗرٮ۪ن کٲنٛسہِ توٚملہٕ ترٛکھ، یہِ چھا حرام کِنہٕ حلال؟ نفرن اوٚن ژوٗرِ، رِشوت۔ یہِ چھُنہ، رِشوت دِتُکھ أمِس رۄپیہِ 1000، پونٛسہٕ چھا حرام؟ ہے، پونٛسہٕ چھا حض حرام؟ کھٔزرٕ ڈبہٕ چھا حرام؟ أمِس دِتُکھ رِشوت کھٔزرٕ ڈبہٕ، یہِ چھا حلال کِنہٕ حرام؟ یہِ بنیو نا حرام؟ تۄہہِ چھا کتھ سمجھ یِوان؟ انما حرم علیکم المیتۃ والدم ولحم۔ ییٚتہِ چھُ تِژھٕے، ییٚتہِ چھِ وۄنۍ تِم سوال کران کہِ دپان ہوٗن کیازِ تیٚلہِ حرام؟ اہا، یہِ کوٚر حرام ربِ کائناتن، کٹھ تھووُن حلال۔ ژٕ چھُکھ اتھ تہِ دپان یہِ کیازِ حلال تہٕ ہُہ کیازِ؟ یتھ تہِ دلیل آسہِ، چشم ما روشن دل ما، یتھ نہٕ دلیل آسہِ سُہ تراو پتھر۔ ألا كلكم راع وكلكم مسؤول عن رعيته، أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا، إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم أعتق رقابنا ورقاب آبائنا ورقاب أمهاتنا ورقاب إخواننا من النار. يا شافي الأمراض، اشف أمراضنا، يا حلال المشكلات، حل كل مشكلاتنا. اللهم اشف مرضانا ومرضى الحاضرين. اللهم اشف مرضانا ومرضى الغائبين. اللهم اشفنا فإنك خير الشافين. اللهم ارحمنا فإنك خير الراحمين. ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك، وعافنا من بلائك قبل ذلك. ربنا لا تسلط علينا من لا يرحمنا. اللهم أصلح شباب المسلمين. اللهم أصلح نساء المسلمين. اللهم إنك عفو تحب العفو فاعف عنا. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم إني أسألك الهدى والتقى والعفاف والغنى. اللهم إني أسألك علما نافعا ورزقا واسعا وشفاء من كل داء وعملا متقبلا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. سیدا، سرورس درود و سلام، سیدا، سرورس درود و سلام۔ بیٚیہِ بدل رہبرس درود و سلام۔ بیٚیہِ بدل رہبرس درود و سلام۔ وعدٕ تٔمۍ سٕے مقامِ محمودُک، وعدٕ تٔمۍ سٕے مقامِ محمودُک۔ شافع محشرس درود و سلام۔ شافع محشرس درود و سلام۔ بیٚیہِ بدل رہبرس درود و سلام۔ حوض کوثر تہِ تسٕے خۄدایَن دیُت۔ حوض کوثر تہِ تسٕے خۄدایَن دیُت۔ صاحبِ کوثرس سلام صاحبِ کوثرس درود و سلام۔ بیٚیہِ بدل رہبرس درود و سلام۔ عرش کِس مولہس تہِ سُے محبوب۔ عرش کِس مولہس تہِ سُے محبوب۔ فرش کِس دلبرس درود و سلام۔ فرش کِس دلبرس درود و سلام۔ صلی اللہ علیہ وسلم۔ واجب الاحترام امام و خطیب مسجد ہذا محترم محسن مظفر صاحب، عزیزم برادرم محترم مبشر احمد ویری صاحب، دیگر ذمہ داران، معزز سامعین کرام، ابتداہس اندر سٲری تعریف، تمہیدات، بزرگی، برتری خالق کائناتس حق۔ لاتعداد درود و سلام، انگنت درود و رحمت کائنات کِس رہبر اعظم، مرشد اعظم جناب نبی برحق صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود سلام پتہٕ اللہ تعالیٰ سُنٛد فضل و کرم شامل حال ٲسِتھ مسلمان اللہ تعالیٰ سٕنٛدِس گرس اندر جمع۔ جمع گژھنس اندر چھُ مُدعا تہٕ مقصد، رٲضی گوٚژھ گژھُن پروردگار، بیٚیہِ گوٚژھ سانٮ۪ن گۄنہن مغفرت کرُن پروردگار، سانٮ۪ن عیبن گوٚژھ پردٕ پوشی کرُن پروردگار، سٲنۍ ہم غم پریشٲنی گوٚژھ دوٗر کرُن پروردگار۔ آمین یا رب العالمین۔ مسلمانو، بحیثیت مسلمان چھُ اسہِ سارنٕے ذمہ دٲری تراوان رب کائنات، ذمہ دٲری تراوان محمد عربی صلی اللہ علیہ وسلم۔ ذمہ دٲری کیٛاہ چھِ؟ رب کرن بیان، کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر۔ یہِ چھِ ذمہ دٲری رب کائنات کرن بیان۔ کائناتُک عظیم المرتبت پیغمبر صلی اللہ علیہ وسلم چھِ بیان کران، بلغوا عنی ولو آیۃ۔ اگر ژےٚ اکوے آیہ مبارک چھُ یاد، اکوے آیت مبارکہ چھُے بوٗزمُت، اکوے آیت مبارکہ چھُکھ زانان، یہِ واتناو پننِس بٲیِس تام۔ یہِ تھوو درد، یہِ تھوو محبت، یہِ تھوو پننہِ جایہِ خیال۔ بہٕ چھُس ذمہ دار ٹھہرومُت ربن تہٕ رسول اکرمن صلی اللہ علیہ وسلم۔ یِہے ذمہ دٲری ہٮ۪تھ چھِ أسۍ تہِ اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ گژھان۔ نہ چھُ کٲنٛسہِ ہُنٛد حسد، نہ چھُ کٲنٛسہِ ہُنٛد بغض، نہ چھُ کٲنٛسہِ سۭتۍ لڑٲے، نہ چھُ کٲنٛسہِ سۭتۍ جھگڑٕ، بلکہِ چھِ یی زانان، اگر أکسٕے ہدایت بنہِ، خیر لکم من حمر النعم۔ ژےٚ ہسا چھُ یہِ 1000 سُرخ اوٗنٹن برابر، اگر ژےٚ أکسٕے ہدایت، اگر ژےٚ اکوے آوُے راہِ ہدایتس پٮ۪ٹھ، ژٕ گوٚوُکھ کامیاب، ژٕ گوٚوُکھ کامران۔ اگر أکسٕے آیہِ چانہِ سۭتۍ توحیدٕچ وتھ سمجھ، اگر اکی سمجھ کُن چھُ وحدہ لا شریک پروردگار، ذات و صفاتس اندر، عباداتن اندر، اور لا شریک چھُ رسالتس اندر، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، یہِ چھُ سُہ عظیم امت، ییٚمیُک مرتبہٕ، ییٚمیُک مقام واریاہ عظیم کوٚر قرآن مجیدن بیان۔ قرآنن کوٚر بیان، وَجَعَلْنَاكُمْ أُمَّةً وَسَطًا۔ مےٚ ہسا بنٲومو تُہۍ درمیٲنی اُمت، لتکونوا شہداء علی الناس، تۄہہِ چھُ لُکن پٮ۪ٹھ گواہ روزُن۔ ییٚلہِ امیُک تفسیٖر تہٕ شانِ نزول چھُ وٕچھان، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، محشر گژھِ برپا، تمام اُمت یِن جمع کرنہٕ، اولین و آخرین، محشر نِس میدانس اندر۔ اور تمامن اُمتن پرژھِ پروردگار، تۄہہِ تانۍ ووتا پیغام؟ تۄہہِ تانۍ ووتا پیغام؟ پیغمبرن پرژھِ پروردگار، تۄہہِ ووتنووا پیغام؟ یُس مےٚ تۄہہِ دِژیوٕ رسالت، نبی بنایمو، منصب دِژیومو، مقام دِژیومو، تۄہہِ واتنووا؟ بلا، اسہِ حض واتنو کائنات کہِ رۄبہٕ، أسۍ بنے یہِ پیغام واتناون وٲلۍ۔ پتہٕ یہِ اُمت تِہنٛز اننہٕ، تۄہہِ ووتا پیغام؟ تِم کرن سٲری نکار۔ اے کائنات کیو رۄبا، یِمو واتنو نہٕ چون پیغام، یِمو واتنو نہٕ دعوت توحید اسہِ تام، کائنات کیو رۄبا۔ پیغمبر چھُ برونٛٹھ کَنہِ، برونٛٹھ کَنہِ چھُ پروردگار عالمین، اُمت گژھِ برونٛٹھ کَنہِ مُنکر۔ اے کائنات کیو رۄبا، یِم چھِ ونان، اسہِ واتنو، مگر یِمو واتنووٕے نہٕ چون پیغام۔ یِمو دِژٕے نہٕ دعوت توحید، یِمو ووٚنُے نہٕ کُن چھُ وحدہ لا شریک پروردگار۔ یِمو أنۍ نہٕ چٲنۍ تعلیٖمات اسہِ تام، أسۍ ہسا بنیمٕتۍ فرما بردار، أسۍ ہسا بنیمٕتۍ وفادار۔ رۄب پرٛژھِ پیغمبرن، واتنو؟ اسہِ حض واتنو، اسہِ حض کوٚر پنُن حق ادٲیگی، اسہِ حض گٔے پنُن سُہ پیغام برابر واتناوان۔ گواہ کُس چھُ؟ یِم چھِو مُنکر، یِم چھِو دپان اسہِ واتنووُ نہٕ، تۄہہِ چھا گواہ کانٛہہ؟ اے کائنات کیو رۄبا، گواہ چھُ اسہِ نِش۔ أنِو سا گواہ پیش، أنِو سا ذمہٕ دار پیش، أنِو سا گارنٹر پیش، أنِو سا شاہد پیش۔ اہن حض، گواہ چھُ کُس؟ اُمت محمد رسول اللہ صلی اللہ علیہ۔ لۄکُٹ منصب چھُنہٕ واللہ، لۄکُٹ مقام چھُنہٕ واللہ یتھ اُمتس، یتھ چھُ بوٚڑ مقام، بوٚڑ مرتبہٕ۔ یِم آسن پیغمبرن گواہ، پیغمبرن۔ تۄہہِ چھا کتھ فکرِ تران؟ موسیٰ صٲب، عیسیٰ صٲب علیہم الصلوۃ والسلام، ابراہیم علی نبینا علیہ الصلوۃ والسلام، لوط علی نبینا علیہ الصلوۃ والسلام، شیث علی نبینا علیہ الصلوۃ، بٔڑۍ بٔڑۍ پیغمبر کرن رجوع کوکُن؟ یتھ اُمتس کُن۔ اسہِ حض گواہ اُمت محمد رسول اللہ۔ گواہ کُس آسہِ؟ اُمت۔ اُمت کیٛاہ کران حض؟ شراب چٮ۪وان، شراب کٕنان، زار گِنٛدان، زار، سُہ زار گِنٛدان 80 لچھ اُڑاوان، سُہ زار گِنٛدان 1 کرور اُڑاوان، مگر مسجد نہٕ پور کرنہٕ خٲطرٕ تیار۔ مسجد چھِ بیٖڑ، مسجد چھُنہٕ جمعہ دۄہ ہٮ۪کان دوٚیمِس پورس نفر کھٔسِتھٕے، اتھ چھُنہٕ تیٲری۔ مگر شخص چھُ دپان، مےٚ نہ حض۔ مگر یِہوے شخص چھُ 1 کرور اُڑاوان زارس پٮ۪ٹھ، یِہوے شخص چھُ 1 کرور اُڑاوان خرافاتن پٮ۪ٹھ۔ تِمن چیٖزن اندر یِم زار چھِ لبنہٕ، دپان، نہ حض مولوی صٲب، بہٕ کتہِ چھُس زار گِنٛدان، بہٕ چھُس کرکٹ گِنٛدان، مےٚ کٔرۍزیو معاف۔ یُس یہِ کرکٹ گِنٛدن وول 10,000 یورٕ لاگان، 10,000 یورٕ لاگان، یہِ چھا زار گِنٛدان کِنہٕ نٮ۪ماز پران؟ یہِ چھا زار گِنٛدان کِنہٕ عبادت چھُ کران؟ زار گِنٛدان۔ مگر تِم 10,000 زن دپین مسجد کرہو پور، دپان، نہ حض، اتھ سۭتۍ چھنہٕ مےٚ برابردی، مےٚ گوٚژھ پنُن گِنٛدن ٹاس، مےٚ گوٚژھ کرکٹ میچ گژھُن سیوٚد۔ مگر یہِ روزِ گواہ، أمِس انن گواہ، ون سا، ہے، ژٕ چھُکھا گواہ؟ یہِ کرِ بیان، اہن حض پروردگار عالمین، بہٕ چھُس گواہ۔ یِمو حض واتنو چون پیغام پننِس اُمتس تام عرش والیا۔ یِمو حض واتنو چٲنۍ دعوت، یِمو حض کوٚر یِمن بیان، قولوا لا الہ الا اللہ۔ یِمو حض واتنو چون پیغام یِمن تام۔ تُہۍ حض چھِو واریاہ کٲلۍ آمٕتۍ، تُہۍ حض چھِو ٲخری اُمت، تُہۍ کِتھ پٲٹھۍ چھِو گواہ، تُہۍ کِتھ پٲٹھۍ چھِو دِوان گوٲہی؟ یِم دپن، پروردگارا، اے کائنات کیو ربا، اسہِ اوس نہ پوٚرمُت قرآن مجید، اسہِ اوس نہ پوٚرمُت قرآن مجید۔ وَإِذْ قَالَ مُوسَىٰ لِقَوْمِهِ۔ اسہِ اوس نہ پوٚرمُت وَإِذْ قَالَ إِبْرَاهِيمُ لِقَوْمِهِ۔ اسہِ ٲسۍ نہٕ سورہ مبارک پٔرمٕتۍ، اسہِ اوس نہٕ قومِ ہود پوٚرمُت، قومِ لوط پوٚرمُت، اسہِ ٲسۍ نہٕ یِم سورہ مبارک کٔرمٕتۍ تلاوت۔ تلاوتھٕے یوتا کِنہٕ پتہٕ اوسُکھ معنی تہِ زونمُت؟ پتہٕ اوسُکھ معنی تہِ زونمُت۔ تۄہہِ چھا کتھ سمجھ یِوان؟ یہِ چھُنہٕ پرنُے یوت کینٛہہ، یہِ چھُ زانُن تہِ یہِ کیٛاہ ونان قرآن مجید۔ اوے چھُنہٕ قرآن جٲیز پرُن۔ اگر أمۍ قرآن مجیدُک حصہٕ تُل منٛزس، پتہٕ ترٛووُن اڑوتے، کتھ گٔے نہٕ برابر کینٛہہ، یہِ چھُنہٕ سیٚزرٕ سوٗرٕ تُلُن۔ اگر یہِ تُلہِ، تیٚلہِ تُلِن سُہ آیہ مبارک یتھ اندر کمپلیٖٹ آسہِ، نتہٕ مہٕ تُلِن منٛزس سوٗرٕ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ یِتھ پٲٹھۍ تٔمۍ سعودی عربس اندر ٲس نماز پرنٲومٕژ برصغیرٕکۍ أکۍ حافظ کلام اللہن، مگر اوسُس نہٕ معنی پتہ۔ تٔمۍ پٔر سورہ یوسف، ترٛووُن حضرت یوسف علیٰ نبینا علیہ الصلوۃ والسلام کیٖرِس منٛز۔ قرآن پوٚرُن توٚتسٕے تام، کیٖرِس منٛز ترٛووُن تہٕ کوٚرُن اللہ اکبر۔ سلام پھِرُکھ، یِمن آو اسُن عربہٕ کٮ۪ن۔ دوٚپُس، "ژےٚ ہسا پوٚرُتھ قرآنِ مجید، مگر ہُہ کھوڑتھن نہٕ، کیرِ منٛز کھوڑتھن نہٕ بوٚٹھ۔ گۄڈٕ کھٲلۍ زِ کیرِ منٛز بوٚٹھ، پتہٕ کٔرۍ زِ اللہ اکبر۔" تۄہہِ چھا کتھ سمجھ یِوان؟ اوے ییٚلہِ قبرِ اندر گژھن سوال، "من ربک"، ون سا کُس چھُے رب؟ "ما دینک"، ون دیٖن کیٛاہ چھُ؟ "من نبیک"، ون نبی کُس؟ یُس وۄنۍ جواب دِیہِ، تٔمِس کرن پتہٕ ژوٗرِم سوال۔ کیٛاہ کرنس؟ ژوٗرِم سوال چھُ پَے کیٛاہ آسہِ؟ اَے سوالن جواب ونن والیو، اے سوالن ٹھیٖک جواب ونن والیا، ژےٚ کتہِ چھُے معلوٗم؟ یعنی ژےٚ کتہِ چھُے زونمُت یِمن سوالن جواب؟ یہِ کرِ بیان کائنات کہِ ربا، یا سوال کرن والیو، مےٚ اوس نہٕ پوٚرمُت قرآنِ مجید، مےٚ اوس نہٕ پوٚرمُت احادیث رسول اللہ صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ کُس بُتھ دِمہٕ خۄدایَس کُن، رسوٗلَس کُن قیامت دۄہ؟ ییٚلہِ قیامت برپا گژھِ، اَسہِ چھُنہ جواب دیُن، اَسہِ چھُ کھڑا گژھُن۔ مگر یہِ وَنَن وول کرن بیان فریاد، چٲنۍ تہِ تہٕ میٲنۍ تہِ حالت چھِ یِہوٚے۔ دوٚپُن، بہٕ کُس بُتھ دِمہٕ خۄدایَس کُن، رسوٗلَس کُن قیامت دۄہ؟ کیٛازِ؟ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدوم؟ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدوم؟ چھا کِنہٕ نہ چھُ؟ أسۍ چھا زانان قرآنِ مجید کیٛاہ گوٚو؟ اَسہِ چھا معلوٗم یہِ کیٛاہ وَنان؟ یہِ کیٛاہ تعلیٖم دِوان؟ أسۍ چھِنہٕ پرنہٕ خٲطرٕ تیار تہٕ زانان گٔیے کتھا۔ اگر کانٛہہ قرآنِ مجیدس تفسیٖر پرِ، تدبر کرِ، غور کرِ، یہِ چھُس نفلو کھۄتہٕ بہتر، نفلو کھۄتہٕ چھُس، مگر یہِ پرنہٕ خٲطرٕ چھِنہٕ أسۍ تیار۔ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدوم؟ کوٚرُتھ کیٛاہ تہٕ کرُن کیٛاہ اوسُے؟ دوٚپُن، بنٲیِم محل خانَے یوت، دوٚوتُم مےٚ بالس پٮ۪ٹھ۔ بنٲیِم محل خانَے یوت، دوٚوتُم مےٚ بالس پٮ۪ٹھ۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدوم؟ نظامہ عدل انصافُک کرُن قٲیِم مےٚ ذمہٕ دٲری۔ اسہِ ووٚن دۄہے اکٕے دعوت، مےٚ کٔرۍزیو معاف مٔٹۍ پورکیو۔ اسہِ چھُ دۄہے ووٚنمُت، جمعیت اہل حدیث جموں و کشمیرن چھُ ہمیشہِ ووٚنمُت، دو دوٗنی گوٚو چار۔ اسہِ ووٚن نہٕ زٕہٕنۍ دو دوٗنی گوٚو پانٛژھ۔ یہِ چھُ یتھ جماعتس طرہ امتیاز۔ ییٚمۍ جماعتن چھُنہٕ زٕہٕنۍ پنٕنۍ زٮ۪و بدلٲومٕژ۔ یہِ زٮ۪و ٲس از برونٛٹھ 50 ؤری تہِ یی، از تہِ چھِ یی۔ سٲنۍ زٮ۪و ڈلہِ نہٕ اورٕ یور، کیازِ یہِ زٮ۪و چھُ قرآن و حدیثٕے یوت بیان کران۔ أسۍ چھِنہٕ ہٮ۪کان امہِ نٮ۪بر نیٖرِتھ۔ تی ونان یہِ ونن وول، نظامہ عدل و انصافُک کرُن قٲیِم مےٚ ذمہٕ دٲری۔ مگر بنا میانیو اتھو ظلمُک ایوانا یہِ کیٛاہ سپدوم؟ بنا میانیو اتھو ظلمُک چھُ ایوانا یہِ کیٛاہ سپدوم؟ اگر ژھوٚٹُے حکوٗمتٕے یوت آسہِ ہا نا حٲصِل کرٕنۍ، تیٚلہِ دِژیکھ یہِ اورے نبی رحمت صلی اللہ علیہ، اورے کریکھ آفر۔ ہتہٕ حض، اگر تُہۍ امہِ دعوتہٕ نِش باز یِیِو، اگر تُہۍ یہِ ونُن ترٲیِو، اگر تۄہہِ مکس تہٕ مدینٕچ سردٲری ضروٗرت، سردٲری حض دِمہو یا رسول اللہ صلی اللہ علیہ۔ سمجھن وٲلۍ بٔنِو واللہ۔ تعصب ورٲے، لڑایہِ ورٲے، جھگڑٕ ورٲے، تعصبٕچ آنکھ تراوو پتھر، پتہٕ وٕچھو قرآن، پتہٕ وٕچھو سیرت مبارک۔ تۄہہِ میلہِ واضح ثبوت، تۄہہِ میلہِ واضح دعوت۔ یہِ دعوت نہ سا چھنہٕ امہِ نٮ۪بر۔ اگر تۄہہِ سردٲری چھُ ضروٗرت، مکس تہٕ مدینس بناوو سردار یا رسول اللہ صلی اللہ علیہ۔ دپنکھ، نہ، سردٲری چھنہٕ مےٚ بکار، نہ، مےٚ چھنہٕ سردٲری بکار۔ کامیاب چھُ سُہ پیغمبر تہِ، ییٚمِس پیغمبرس اکوے اُمتی پتہٕ پتہٕ۔ سُہ پیغمبر تہِ کامیاب، ییٚمِس نہٕ کٲنٛسہِ دعوتھٕے مٲج۔ پیغمبرو منٛز چھِ ژورے پیغمبر یِمن حکوٗمت آیہِ اتھس منٛز۔ سُہ گوٚو داوود علیٰ نبینا علیہ الصلوۃ، سلیمان علیٰ نبینا علیہ الصلوۃ والسلام، یوسف علیٰ نبینا علیہ الصلوۃ، بیٚیہِ گوٚو محمد رسول اللہ صلی اللہ علیہ۔ باقی پیغمبر چھا کامیاب کِنہٕ نعوذ باللہ ناکام؟ نہ، تِم چھِ سٲری کامیاب۔ تِم چھِ سٲری کامیاب، یِم کائناتس اندر دعوت توحیدُک اعلان۔ پتہٕ اگر اکوے تہِ باز آو، اکی تہِ دعوت مٲنۍ، تٔمۍ سٕنٛز دعوت چھِ کامیاب و کامران، تٔمۍ سٕنٛز دعوت چھےٚ ناقص، نعوذ باللہ۔ اچھا، اگر نہٕ سردٲری ضروٗرت، وَلہٕ حض، کوہِ اُحدس برابر دِمو یہِ سۄن جمع کٔرِتھ، مٲنِو حض؟ والعصر ان الانسان، ییٚمِس یہِ فِکرِ توٚر، سُہ گوٚو کامیاب۔ سٲرٕے انسانیت چھِ گاٹس اندر، سوائے نہٕ تِم یِمو ایمان اوٚن بیٚیہِ کرکھ نیک عملہٕ۔ بہٕ کرٕ امہِ پتہٕ تتھ وضاحت، نیک عملہٕ کم گٔے، عملِ صالحات کمن چھِ ونان۔ امہِ پتہٕ رۄب دپان، وتواصوا بالحق وتواصوا بالصبر۔ اتھ دعوتہٕ کِس مٲدانس اندر چھُ محمد۔ امہِ پتہٕ چھِ آفر یِوان دِنہٕ، حکوٗمت مکٕچ تہٕ مدیٖنٕچ۔ نہ، مےٚ چھَنہٕ ژھٔڑٕے ضروٗرت یہِ۔ یہِ گٔے جوتے کی نوک پہ تہہ مبارک، مےٚ چھَنہٕ یِتھ پٲٹھۍ ضروٗرت کینٛہہ۔ اچھا، کوہِ اُحدس برابر دِمو یہِ سۄن جمع کٔرِتھ، یا رسول اللہ صلی اللہ علیہ وسلم، مٲنِو حض، کٔرِو حض یہِ دعوت سٲنۍ قبوٗل، کٔرِو سٲنۍ آفر قبوٗل۔ دولت تہِ چھُنہٕ بکار، سۄن تہِ چھُنہٕ بکار، محمد رسول اللہ صلی اللہ علیہ وسلم۔ مکس مدینس اندر وٕچھون حسین جمیل کوٗر، مکس تہٕ مدینس اندر وٕچھون خوٗبصوٗرت تریٖن کوٗر، تٔمِس سۭتۍ کرہوے نکاح یا رسول اللہ صلی اللہ علیہ وسلم۔ مان حض سٲنۍ آفر، یہِ تہِ مانناووتھ، یہِ تہِ کرہوے پیشکش۔ گژھ حض اتھ پٮ۪ٹھ تہِ مطمئن، یہِ تہِ دِمو یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُنہٕ بکار محمد رسول اللہ صلی اللہ علیہ وسلم۔ دزن دزن درٛاے، شرارتو درٛاے، گٔے پِترس نِش ابو طالبس۔ اے ابو طالب، چون باپتر چھُنہٕ کِہیٖنۍ ماننہٕ خٲطرٕ تیار۔ أسۍ گٔیے، أسۍ کٔرِو زارٕ پار۔ اَسہِ ترٛایہِ آفر برونٛٹھ کِنۍ، تٔمۍ ٹھُکرٲے سارے آفر۔ سُہ چھُنہٕ کمپیل گژھنہٕ خٲطرٕ تیار، سُہ چھُنہٕ ماننہٕ خٲطرٕ تیار۔ مگر وۄنۍ حض روٗزِ ژٕ پتھ، ژٕ روٗزِ نہٕ وۄنۍ منٛزس درمیانس، ژٕ روٗزِ پتھ وۄنۍ۔ أسۍ حض کرہوے وۄنۍ حملہٕ، أسۍ بنو زیادتی کرن وٲلۍ۔ با محمد رسول اللہ صلی اللہ علیہ وسلم۔ پِتر آو، دوٚپنس، اے میانہِ گوٚبرٕ مٲنۍ زِ ہا، اے میانہِ گوٚبرٕ گٔژھۍ زِ ہنا نرم، یِہُنٛد تہِ مٲنۍ زِ کینٛژھا۔ دوٚپنس، یا عمِ، اے میانہِ پِترا، اگر أکِس دستِ مبارکس اندر تھٲینم آفتاب، بیٚیِس دستِ مبارکس اندر تھٲینم ماہتاب، امہِ موٗجوٗب ان اترک ھذا، بہٕ ترٛاوٕ یہِ دعوت، لا اترک، یہِ نہ حض ترٛایی نہٕ محمد رسول اللہ، حتی یدیرہ اللہ او یہلک دونہ۔ زٕے چھے وتہٕ۔ یہِ نہ چھُس بہٕ کران بیان، یہِ چھُ زبانِ مبارک محمد، یہِ چھُ سُہ زبانِ مبارک یتھ رۄب کران بیان، ما ینطق عن الہوی ان ھو الا وحی یوحی۔ یہِ چھِ سۄے زبانِ مبارک یۄس نہٕ توٚتس تام چھِ مُژراونہٕ یِوان، لبہٕ مبارک کُملاوان توٚتن تام، یوٚتن تام نہٕ رۄبِ کائنات سوزِ فرمان۔ بہٕ نہ حض ترٛاوَے، حتی یظہرہ اللہ او یہلک دونہ۔ یا کرٮ۪تھ دعوتس، یا کرٮ۪تھ حقس ظٲہِر پروردگار۔ اگر ژےٚ حق چھُے، تیٚلہِ روٗزِ نہٕ باز، تیٚلہِ گٔژھۍ زِ نہٕ کمپرومائز کرن وول۔ اگر نہٕ حق چھُ، یہِ پتہٕ خۄش گژھِ تہِ کر تہٕ۔ مگر اگر حق چھُ ژےٚ نِش، تیٚلہِ کِتھ پٲٹھۍ کرکھ ژٕ حقس کمپرومائز؟ تیٚلہِ کِتھ پٲٹھۍ دپکھ ژٕ نہ حض، یہِ اوس از، راتھ اوس یہِ حق، از چھُنہٕ یہِ حق؟ ژےٚ چھےٚ سمجھ یِوان کتھ؟ کائناتُک نبی صلی اللہ علیہ وسلم چھُ بیان کران، زٕے چھِ وتھ، یا گژھِ دعوت ظٲہِر، او یہلک دونہ، یا یی أتھۍ وتہِ پٮ۪ٹھ بدرجہ شہادت واتناونہٕ محمد عربی صلی اللہ علیہ وسلم۔ مگر تُہنٛزٕ یِم آفر مانہٕ نہٕ بہٕ۔ تۄہہِ چھا سمجھ یِوان؟ دپان، نہ چھُم گام جشنِ کشمیٖرُک، نہ منزل شالمورُک شاب۔ یہِ کیٛاہ ووٚنمُت؟ مشتاق کشمیٖری لیکھان پننہِ کتابہِ منٛز۔ یہِ چھُ مشتاق کشمیٖری لیکھان پننہِ کتابہِ منٛز۔ یہِ اصل تہٕ بہتریٖن کتھ، بہتریٖن شعر۔ کیٛاہ دپان؟ دپان، نہ چھُم گام جشنِ کشمیٖرُک، نہ منزل شالمورُک شاب۔ تیٚلہِ کھۄرن تل تاجِ کسریٰ چھُم بہٕ تنبلاوُن سٮ۪ٹھاہ مُشکِل۔ کتھ آیا سمجھ؟ سمجھ آیا کتھ؟ دوٚپُکھ، تِمن آیہِ تخت دِنہٕ، تاج دِنہٕ کمِکۍ؟ کسریٰ ہن دِژیوکھ آفر۔ کعب بن مالکس دوٚپ غسانٕکۍ یہوٗدی بادشاہن، ولہٕ، بہٕ دِمے ژےٚ پنُن تخت، ولہٕ یوٗرۍ۔ عبداللہ بن حذیفہس دوٚپ ہرقلن، ولہٕ، مان میٲنۍ دعوت، نصف تخت دِمے، کوٗر دِمنے نکاحس۔ مگر سُہ درٛاو نہٕ پننہِ دعوتہٕ نٮ۪بر، پننِس حقس سۭتۍ کوٚرُن نہٕ کمپرومائز۔ مٔٹۍ پٲرۍ کیو مسلمانو، دعوت یۄس حق آسہِ، تتھ سۭتۍ چھُنہٕ کمپرومائز گژھان۔ سۄ چھنہٕ یِوان یلہٕ ترٛاونہٕ، نہ قطعاً نہٕ واللہ۔ چھُ مشتاق کشمیری لیکھان۔ دوٚپُن، نہ چھُم گام جشنِ کشمیٖرُک، نہ منزل شالمورُک شب۔ کھۄرن تل تاجِ کسریٰ چھُم، بہٕ تنبلاوُن سٮ۪ٹھاہ مُشکِل۔ بیٚیہِ دوٚپُن، چھُ سیٚزرس منٛز یہِ کوتُر گاٹہٕ، جارس منٛز چھُ سرپھس تھوٚد۔ چھُ سیٚزرس منٛز یہِ کوتُر گاٹہٕ، جارس منٛز چھُ سرپھس تھوٚد۔ پتہٕ اگر اکہِ دھوکہٕ کھیٚیہِ مومن، چھُ بیٚیہِ کھیاوُن سٮ۪ٹھاہ مُشکِل۔ اسہِ کۭتیاہ لٹہِ کھیوٚو؟ کۭتیاہ لٹہِ؟ ہتہِ لٹہِ۔ اکوے نہٕ، اکوے دھوکہٕ دیُتُکھ بار بار ؤلِتھ۔ مگر یتھ قومس آو نہٕ سمجھ۔ تی ونان مشتاق کشمیری رحمت اللہ علیہ۔ تی سمجھاوان ژےٚ تہٕ مےٚ۔ دپان، اگر اکہِ دھوکہٕ کھیٚیہِ مومن، چھُ بیٚیہِ کھیاوُن سٮ۪ٹھاہ مُشکِل۔ اگر کُلہِ عالمٕکۍ یوٗسُف مےٚ پٮ۪ٹھ ترٛاوَن سٔمِتھ پرتو۔ اگر کُلہِ عالمٕکۍ یوٗسُف مےٚ پٮ۪ٹھ ترٛاوَن سٔمِتھ پرتو، مگر دِل تُہنٛدِ دیٖدارُس چھُ سنبھلاوُن سٮ۪ٹھاہ مُشکِل۔ اگر ہتہٕ بٔدی یوٗسُف تہِ یِن، ہاں، علیہ الصلوۃ، مگر دیٖدارِ مصطفیٰ صلی اللہ علیہ وسلمس چھُ سورُے ہیچ۔ یِتھُے گوٚژھ آسُن ایمان مسلمانس۔ یہِ گوٚژھ نہٕ اتھ چیٖزس پٮ۪ٹھ کمپرومائز کرُن۔ بہرحال، بہٕ اوسُس بیان کران، زٕے وتہٕ، یا گژھِ دیٖن ظٲہِر، یا یی أتھۍ وتہِ پٮ۪ٹھ بدرجہِ شہادت واتناونہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو جوانو، رب کرن بیان، اگر ژےٚ کامیاب چھُے گژھُن، خسارٕ نِش چھُے پنُن پان بچاوُن، اگر نہٕ ژےٚ گاٹہٕ چھُے پننِس پانس ترٛاوُن، اگر محشرس اندر چھُکھ یژھان خسارٕ نِش بچُن، تیٚلہِ چھِ چانہِ خٲطرٕ ژور چیٖز۔ اکھ چھُ انُن ایمان۔ کِتھ پٲٹھۍ؟ یِتھ پٲٹھۍ خۄش گژھِ؟ نہ حض، ابہٕ تہِ اوس مومنٕے تہٕ بہٕ تہِ چھُس تٔتھۍ سۭتۍ مومن۔ پتہٕ اگر عیٖذ دۄہٕے یوت نٮ۪ماز اوس، سُہ نہٕ، نہ حض، سُہ چیٖز نہٕ کینٛہہ۔ ایمان کُس؟ ایمان سُہ ایمان، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ایمان تِتھٕے پٲٹھۍ، ایمانُک معیار صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ یِنہٕ کانٛہہ ڈالہِ، یِنہٕ کانٛہہ کرِ گمراہ، دپہِ نہ حض صحابہ چھِ، نعوذ باللہ، نعوذ باللہ، یہِ کمزوری، یہِ کمزوری تہٕ یہِ خٲمی۔ یِنہٕ کٲنٛسہِ ہٕنٛدِس جانسس اندر یِکھ، یِنہٕ کٲنٛسہِ ہٕنٛدِس دھوکس اندر یِکھ، تِم چھِ بنٲومٕتۍ معیار ربِ کائناتن پانے۔ قرآن مجید کہِ حوالہٕ، اے کائنات کیو لوٗکو، اے کائناتس اندر روزن والیو، اگر تُہۍ ہدایت یافتہٕ چھُ بنُن پٔزۍ پٲٹھۍ، اگر تُہۍ کامیاب چھُ گژھُن پٔزۍ پٲٹھۍ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ تِتھٕے پٲٹھۍ أنۍزیو ایمان، یِتھ پٲٹھۍ ایمان اوٚنوٕ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ منہج سلف گوٚو یِہوٚے۔ منہج سلف چھُ ہیٚچھناوان ژےٚ تہٕ مےٚ، اگر ژٕ قرآن مجیدُک کانٛہہ تہِ آیت مبارکہ بوزکھ، کانٛہہ تہِ آیت مبارکہ تُلکھ، یہِ مٲنۍزِ تِتھٕے پٲٹھۍ، یِتھ پٲٹھۍ یہِ مون ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ پنُن معنی کٔڑزِ نہٕ کینٛہہ، پنُن میٖنِنٛگ کٔڑزٮ۪س نہٕ کینٛہہ، پنُن تفسیٖر کٔڑزٮ۪س نہٕ کینٛہہ۔ تِتھٕے پٲٹھۍ وٕچھزِ، یہِ چھا مونمُت یہِ آیتِ بینات، اتھ کیٛاہ معنی کوٚڑمُت صحابۃ الکبار رضوان اللہ تعالیٰ علیہم اجمعین۔ اگر ژےٚ پانے کوٚڑُتھ، اوے چھُ قرآن کران بیان، یضل بہ کثیرا ویہدی بہ۔ دپان، نہ حض مولوی صٲب، قرآن مجیدے اکُے، ییٚتہِ کیٛازِ واریاہ معنی؟ ییٚتہِ کیٛازِ واریاہ تفسیٖر؟ ییٚتہِ کیٛاہ اکھ ونان أتھۍ آیتس یہِ گوٚو فلٲنۍ معنی، بیٛاکھ ونان یہِ گوٚو فلٲنۍ معنی، بیٛاکھ دپان یہِ گوٚو فلٲنۍ معنی۔ یِہوٚے چھُ عقلہِ ہُنٛد وجہ۔ سُہ چھُ پننہِ پننہِ عقلہِ سونٛچان۔ تٔمۍ پرٛژھ نہٕ ابا بکر صدیق رضی اللہ تعالیٰ، تیٚلہِ آسہِ ہا نہٕ 47 وتہٕ گٔمژٕ، تیٚلہِ آسہِ ہا اکٕے وتھ۔ حاتمِ طین کٔر تیٖژ سخاوت، مگر ایمان اوٚنُن نہٕ۔ یہِ چھُنہٕ ایمان ورٲے دِوان فٲیدٕ۔ ابو طالبن کوٗتاہ کوٚر؟ ابو طالبن کٔر تیوٗژ دیٖنس خدمت، تیٖژاہ ہیٚچ نہٕ باقیو واریاہو کٔرِتھ، ییٖژاہ تِم کُنہِ زٔنۍ کٔرٕکھ خدمت، مگر ایمان اوٚنُن نہٕ۔ کیٛاہ کوٚرُس رۄبِ کائناتن بیان؟ إنك لا تهدي من أحببت ولكن الله يهدي من يشاء۔ ژٕ حض بیٖٹھُکھ شاندس پٮ۪ٹھ پننِس پِترس وننہِ، اے میانہِ پِترٕ، ژٕ اَن تہٕ ایمان۔ چشمانِ مبارک گٔے نرم، محمد رسول اللہ۔ اے میانہِ پِترٕ، ژےٚ چھُتم شفقت تھٲومٕژ شٲمِلِ حال، ژےٚ چھُتم محبت تھٲومٕژ شٲمِلِ حال، ژےٚ چھُتس رٔچھمٕژ میانہِ پِترا۔ انکھ نہ ایمان، پرکھ نہ میٲنِس گوشے مبارکسٕے اندر کلمہٕ، بہٕ روزہاے گواہ رۄب سٕنٛدِ دربار۔ تٔمۍ دوٚپ، سُہ کوٹھ چھُ مران تٔتھۍ دیٖنس پٮ۪ٹھ، یتھ دیٖنس پٮ۪ٹھ تس کوٹھس مول اوس۔ اوس مےٚ راتھ اکھ رٲبزی اکھ کران میسیج، تٔمِس ووٚن مےٚ یِہوے، دوٚپمَس، "وَن سا تیٚلہِ کیٛاہ چھُ ایٖمانَس، وَن سا تٔمۍ سٕنٛدِس ایٖمانَس دٔلیٖل۔" دوٚپمَس، "پَر پانَے قرآنِ مجیٖد یہِ آیتِ مبارکہ، اَمیُک وٕچھ پانَے تفسیٖر، پَتہٕ وَن ژٕ پانَے باقٕے دٔلیٖل۔" رۄبِ کائنات چھُ اختیار وول، أمۍ کٔر خدمت، مگر بیٚیہِ سایڈٕ وٕچھ ژٕ ابو سفیان رضی اللہ تعالیٰ، اُحدس اوس یہِ، غزوہ اُحدس اندر اوس یہِ کٕہٕنٛدِ طرفہٕ کمانڈر؟ مکہ کفار کٮ۪ن ہٕنٛدِ طرفہٕ اوس یہِ کمانڈر، خلاف لڑان مسلمانن۔ خالد بن ولید، ہاں؟ مگر آز چھِ پران أسۍ رضی اللہ تعالیٰ عنہم اجمعین۔ یہِ چھُ تٔمۍ سۭتۍ آمُت۔ چھِ کینٛہہ ان پڑھ تِمن میچھر کلامس، اڑٮ۪ن پٔرۍ پٔرۍ ٹیچھر اللہ اکبر۔ تھزر بخشُن ہُمِس حبشی بلالس، ابو طالب پتھر، اللہ اکبر۔ اتھ کیٛاہ کرو؟ چھُ تٔمۍ سٕنٛدسٕے دستِ اختیارس۔ ایمان اوٚنُن نہٕ، اتھ چھُنہٕ فٲیدٕ۔ گۄڈٕنیُک چیٖز عملِ صالحس ایمان۔ دوٚیِم، اتھ گوٚژھ آسُن اخلاص۔ کیٛاہ گوٚژھ آسُن؟ یہِ گوٚژھ آسُن صرف رضایہِ حضرت اللہ۔ اتھ گوٚژھ نہٕ پنُن ذٲتی مقصد آسُن، ذٲتی غرض آسُن۔ ییٚلہِ یہِ ذٲتی غرض بنیو، اوے گٔے أسۍ پرابلم۔ اسہِ کوٚر ہر معاملس اندر ذٲتی غرض استعمال۔ ییٖتِس کالس اسہِ پرٛٮ۪تھ کُنہِ چیٖزس کیٛاہ کٔر؟ تبٲہی تہٕ بربٲدی۔ ذٲتی غرض نہٕ، ذٲتی غرض نہٕ۔ کٲفرس اوس پتہٕ لاران علی رضی اللہ تعالیٰ، پتھر پووُن، شراکھ لاگیس، تٔمۍ ترٛٲوٕس تھۄکھ، یِہوٚے لگووُن روزِن، رویے نازنیٖنس۔ تٔمۍ ترٛوو یَلہٕ اَمہِ پتہٕ۔ دوٚپنس، ہے، یہِ کیٛازِ ترٛووتھن ژےٚ یَلہٕ؟ دوٚپُن، اوٚتن تام اوسُس بہٕ لڑان کمہِ؟ ہُمہِ خلاف، اسلام موٗجوٗب، مگر وۄنۍ لٲیِم مےٚ رویہِ نازنیٖنس تھۄکھ۔ وۄنۍ کھژے مےٚ شرارت، وۄنۍ ما گژھِ اتھ منٛز مےٚ پنُن پرسنل۔ تۄہہِ چھا کتھ فکرِ تران؟ اسہِ کیٛاہ کوٚر؟ اسہِ کوٚر پرسنلٕے یوت، اسہِ کوٚر نہٕ دینہٕ خٲطرٕ، اسہِ کوٚر صرف پرسنل، ییٚتٮ۪ن پننُے فٲیدٕ اوس تی کوٚر۔ دیٖن اوسا نہ اوسا، اسلام اوسا ونان نہ اوسا ونان، نہ حض، اسہِ اوس نہٕ اتھ سۭتۍ غرضا۔ یہِ پرسنل آسہِ ہا، تٔتھۍ پٮ۪ٹھ اوس کرنہٕ۔ مگر دوٚیِم چیٖز چھُ اتھ اخلاص۔ یہِ گوٚژھ آسُن صرف رضایہِ حضرت اللہ۔ اوے گژھِ گۄڈٕنیتھ جہنمس کُس؟ قاری قرآن۔ اوے گژھِ گۄڈٕنیتھ جہنمس مجاہد۔ اوے گژھِ گۄڈٕنیتھ جہنمس سخی۔ دلیل؟ یِمو آسہِ نہٕ اللہ تعالیٰ سٕنٛز رضا خٲطرٕ کوٚرمُت، یِمو آسہِ پننہِ خٲطرٕ کوٚرمُت، مشہوٗری خٲطرٕ، دولت خٲطرٕ، پننہِ غرضہٕ خٲطرٕ۔ اوے دِیہِ گۄڈٕنیتھٕے جہنمس دٲرِتھ پروردگار۔ ترٛیٚیِم چیٖز تہٕ اہم چیٖز، اتباع محمد، اطاعت محمد رسول اللہ صلی اللہ علیہ۔ اتھ چیٖزس پٮ۪ٹھ چھِ واریاہ گژھان أتی ڈوٚلہٕ، دپان، نہ حض، ہۄہن تہِ مانہو، ہۄہن تہِ مانہو، مگر ییٚتٮ۪ن کیٛاہ بہٕ چھُنہٕ چلان۔ اطاعت کتٮ۪ن؟ ژےٚ آوٕ، یہِ چھُ قال رسول اللہ صلی اللہ علیہ، پنٕنۍ عقل ترٲوزِ یَلہٕ۔ اطاعت کیٛاہ گٔے؟ ییٚتہِ چھِ واریاہ دپان نماز جماعت اصل، سورُے کینٛہہ، مگر یِم نہ حظ، نہ چھِ یِم اتھ معاملس اندر درود پران، نہ چھِ نعت پران، قرآن پرنس تہِ کران نکارے، دپان قرآن تہِ چھُنہٕ پرُن جٲیز۔ نہ، وللہ چھِ ونان واریاہ، دپان یِم چھِنہٕ قرآن پران۔ دوٚپمس، کیازِ چھِنہٕ پران؟ دپان، نہ حظ، یِم ما چھِ ماننٕے ژوٗرمہِ دۄہ قرآن پرُن۔ دوٚپمس، تیٚلہِ زن پرہاو قرآن مجید سجدس اندر تہِ، پروا؟ رکوعس اندر تہِ پرہاو سجدے آز۔ سجدس تہٕ رکوعس اندر تہِ پرہاو قرآنٕے، پروا؟ دپان حظ، رکوعس اندر ہٮ۪کو نہٕ پٔرِتھ، سجدس اندر تہِ ہٮ۪کو نہٕ پٔرِتھ۔ کیازِ ہٮ۪کو نہٕ پٔرِتھ؟ دپان حظ، تِمو ما پوٚرُے۔ دوٚپمس، تیٚلہِ پوٚر نہٕ ژوٗرمہِ دۄہ تہِ تِمو۔ اوے چھِنہٕ أسۍ دپان امہِ دۄہ پرو نہٕ۔ تۄہہِ چھا کتھ سمجھ یِوان؟ مسلمانو دپان، نہ حظ، توٚمُل چھا حرام، بتہٕ کتہِ گوٚو حرام؟ نہ، ژوٗرٮ۪ن کٲنٛسہِ توٚملہٕ ترٛکھ، یہِ چھا حرام کِنہٕ حلال؟ نفرن اوٚن ژوٗرِ، رِشوت۔ یہِ چھُنہ رِشوت دیُتُکھ أمِس رۄپیہِ 1000، پونٛسہٕ چھا حرام؟ ہے، پونٛسہٕ چھا حظ حرام؟ کھٔزرٕ ڈبہٕ چھا حرام؟ أمِس دیُتُکھ رِشوت کھٔزرٕ ڈبہٕ، یہِ چھا حلال کِنہٕ حرام؟ یہِ بنیو نا حرام؟ تۄہہِ چھا کتھ سمجھ یِوان؟ انما حرم علیکم المیتۃ والدم ولحم ال، ییٚتہِ چھُ تِژھٕے، ییٚتہِ چھِ وۄنۍ تِم سوال کران کہِ دپان ہوٗن کیازِ تیٚلہِ حرام؟ یہِ کوٚر حرام ربِ کائناتن، کٹھ تھووُن حلال۔ ژٕ چھُکھ اتھ تہِ دپان یہِ کیازِ حلال تہٕ ہُہ کیازِ؟ یتھ تہِ دلیل آسہِ، چشم ما روشن دل ما، یتھ نہٕ دلیل آسہِ سُہ تراو پتھر۔ کیازِ یہِ چھُ پتھر تراونُک حکم کوٚرمُت ربن تہٕ رسول اکرمن صلی اللہ علیہ۔ أسۍ ہٮ۪کو نہٕ رکوعس اندر تہِ قرآن پٔرِتھ، سجدس اندر تہِ قرآن پٔرِتھ، أسۍ ہٮ۪کو نہٕ ژورن رکعتن پانٛژھ رکعت پٔرِتھ۔ أسۍ چھِی نہٕ پننہِ مرضی مطابق کُنہِ جایہِ دیٖنس منٛز۔ اتہِ ہٮ۪ککھ نہٕ ژٕ پنٕنۍ مرضی چلٲیِتھ۔ اگر پنٕنۍ مرضی چلاوہو، موزس یا مسہِ اوس کپٲرۍ مسح کرُن تیٚلہِ؟ تٔلۍ کِنۍ یا کِنہٕ پیٚٹھۍ کِنۍ؟ اگر عقلہِ پرٛژھو، دپان حظ تٔلۍ کِنۍ چھِ گژھان مٔکٕر یہِ۔ پیٚٹھۍ کِنۍ کیازِ أسۍ کران؟ أسۍ کیازِ پیٚٹھۍ کِنۍ مسح کران؟ حضرت علی کران بیان، دپان اگر عقلہِ پٮ۪ٹھ دیٖن آسہِ ہا، تیٚلہِ گوٚژھ مسح تٔلۍ کِنی آسُن۔ مگر یہِ چھُنہٕ عقلہِ پٮ۪ٹھ۔ ژٕ مہٕ کر عقلہِ ہٕنٛدۍ گُرۍ مہٕ چلاو ژٕ۔ عقل مہٕ کر استعمال۔ ییٚتہِ چھِ واریاہ دپان، نہ حظ، یُس نہٕ عقلہِ پٮ۪ٹھ وُترِ، سُہ گوٚو یَلَے ترٛاوُن۔ سُہ گوٚو یَلَے۔ تیٚلہِ چھُنہٕ واریاہ چیٖز عقلہِ پٮ۪ٹھ وُترانٕے۔ یِہوٚے مسح کرُن پیٚٹھۍ کِنۍ، یہِ چھُنہٕ عقلہِ پٮ۪ٹھ وُترانٕے، ترٛاو أتی۔ تیٚلہِ چھُنہٕ مسح تہِ کرُن۔ تۄہہِ چھا کتھ سمجھ یِوان؟ تیٚلہِ چھِ تِم تِم حدیث مبارک یِم نہٕ ژےٚ عقلے کھسنَے زانٛہہ۔ تیٚلہِ چھا یَلَے ترٛاوٕنۍ؟ نہ، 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 نہ۔ یہِ چھِ سٲنۍ فہم کمزور، سٲنۍ عقل کمزور، دیٖن چھُنہٕ کمزور، نعوذ باللہ۔ حدیث مبارکن چھِ از تہِ شرح گژھان، اور یوٗتاہ یوٗتاہ ژٕ برونٛٹھ گژھکھ۔ حدیث مبارک کوٚرُکھ بیان، نبی رحمت صٲبن دوٚپُکھ، قیامتٕچو نِشٲنیو اندر چھِ یہِ تہِ، مٲلکِنۍ زَن جَنہِ کٔمِس؟ نوکرٲنۍ جَنہِ پننِس مٲلِکس۔ یہِ کِتھ پٲٹھۍ جَنہِ؟ اتھ کریکھ واریاہ تشریح، مگر آز آیہِ اتھ نٔو تشریح۔ دۄہ کھۄتہٕ دۄہ چھُنہ کران ساینس تہِ ترقی، عٲلِم تہِ چھِ پران۔ دوٚپُکھ، یہِ ہسا گوٚو مطلب، آز چھُ یِوان سپرم کرنہٕ، یورُک ایگز تہِ یورُک سپرم تہِ یِوان تراونہٕ۔ کٔمِس منٛز؟ ہُہ دِوان کِراے تٔمِس رۄپیس 2.5 لچھ، 3 لچھ، 5 لچھ۔ دپان چھُس، وۄنۍ کتہِ کرو أسۍ عذاب پننِس پانس؟ رۄپیس 5 لچھ گٔیی ژےٚ، ژٕ کیٛاہ کرٕ؟ ژٕ چٲنِس رحمس اندر تراوو سون سپرم، اتہِ زیٚیہِ بچہِ۔ بچہِ کُہُنٛد آسہِ؟ نۄمن دۄن ہُنٛد۔ بچہِ کُہُنٛد آسہِ؟ نۄمن مٲلکہٕ سُنٛد۔ یِمو چھِ نوکرٲنۍ، تٔمِس دِتِکھ 5 لچھ، تٔمۍ سٕے نِش زاو۔ کٔمۍ سُنٛد؟ مٲلِک زاوا کِنہٕ نہ زاو؟ یِہوٚے بنیو نا أمِس وۄنۍ مٲلِک، یُس أمۍ سٕے زاو۔ تۄہہِ چھا کتھ سمجھ یِوان؟ اگر یہِ اوترٕ تام عقلہِ پٮ۪ٹھ پیارس 10 ؤری تام عقلہِ پٮ۪ٹھ وُتراو، یہِ اوس نہٕ وُتران۔ مگر آز چھُ یہِ سیوٚد عقلہِ پٮ۪ٹھ، اہن سا، یہِ ہیٚکہِ گٔژھِتھ۔ گوٚو ترٛیٚیِم چیٖز، اتھ گژھِ آسٕنۍ اتباع محمد رسول اللہ صلی اللہ علیہ وسلم۔ تیٚلے چھُ یہِ عملِ صالح۔ امہِ پتہٕ چھُ رۄب کران بیان، وتواصوا بالحق، بیٚیہِ بن ژٕ حقٕچ دعوت دِنہٕ وول۔ کِتھ پٲٹھۍ؟ کتہِ پٮ۪ٹھ کرکھ شروع؟ نبی رحمت صلی اللہ علیہ وسلم۔ چیریٹی بگنس ایٹ، کتہِ پٮ۪ٹھ کوٚرُکھ شروع؟ یا فاطمة بنت محمد سلینی من مالی لا اغنی عنک من اللہ شیئا۔ بہٕ یِمے نہٕ بکار، انقذی نفسک من النار۔ پانے بچٲوزٮ۪م پنُن پان از نارِ جہنم۔ عملہِ ورٲے یی نہٕ بکار محمد۔ یہِ کتہِ پٮ۪ٹھ شروٗع کران؟ ییٚتہِ ییٚلہِ کٔشیٖرِ ہٕنٛدِس ونان، نہ ہن، أمِس سۄنِس تہِ ؤنۍ زِ دپان، یہِ چھُ وُنہِ نوٚوُے سۄن، وُنہِ پزِ نہٕ۔ مگر کائناتٕکۍ نبی صلی اللہ علیہ وسلمس چھِ یِوان زٕ کورِ واپس گۄڈٕنِکے دۄہ اعلان کٔرِتھ۔ اگر دٔپِوکھ، نہ حظ، تامتھ ونو نہٕ أمِس کینٛہہ، تۄہہِ چھا کتھ سمجھ یِوان؟ یہِ چھُس بہٕ بلا لحاظ مسلکُک جمع ونان۔ أسۍ چھِ سٲری دپان، اتھ چھِ وَلہٕ سہلٕے، اتھ چھُنہٕ پرواے۔ مگر شرکس سۭتۍ اوس نہٕ کمپرومائز کران محمد عربی صلی اللہ علیہ، بدعتن سۭتۍ اوس نہٕ کمپرومائز۔ اتہِ اوس ڈِٹو الفاظن اندر أتی جواب یِوان دِنہٕ۔ گۄڈٕنیُکُے دۄہ چھُ مدینہ اژنُک۔ ییٚلہِ نہ گۄڈٕنیُکُے دۄہ اوس مدینہ اژنُک، کیٛاہ گژھِ حالت آسٕنۍ؟ ییٚلہِ أسۍ تہِ چھِ دپان، یہِ حظ چھُ گۄڈٕنِچ لٹہِ بستی منٛز پروگرام، دپان، وۄنۍ کٔرۍزیو کیٛاہ؟ شرکس پٮ۪ٹھ نہ حظ پٔرۍزِ نہٕ اتہِ۔ بٔلۍ نہ حظ، ژٕ حظ پٔرۍزِ یِہوٚے مٲلِس ماجہِ ہٕنٛز پٔرۍزِ فرمان بردٲری، یا پٔرۍزِ کینٛہہ اورٕ یورٕ تہٕ اصلاحی معاشرہ، شرکس کُن گٔژھۍزِ نہٕ آز، اتہِ حظ پٮ۪ن بٔلۍ چوب۔ چھا ونان کِنہٕ نہ چھِ ونان؟ کائناتُک نبیَس چھُ گۄڈٕنیُکُے دۄہ کتہِ؟ مدینہ اژُن۔ تِم بچی آسہٕ ونان، "طلع البدر علینا"، ہاں؟ مگر تِمو لوگ ونُن، "وفینا نبینا یعلم ما فی"۔ أتی رُکٲے نبی، دوٚپنکھ، "یِم ؤنِو الفاظ، نِیِو واپس، یِم الفاظ مہٕ کٔرِو بیان۔" تۄہہِ چھا سمجھ یِوان؟ یہِ چھُ کائناتُک امام صلی اللہ علیہ وسلم، یِم نہٕ یِمن چیٖزن، یِم نہٕ برداشت ٲسۍ کران، مگر اَسہِ چھُ شرک گژھان برداشت۔ پانس اگر ذاتس کینٛہہ ونوس، یہِ گژھٮ۪س نہٕ برداشت، مگر رۄبِ کائنات سٕنٛدِس ذاتس پٮ۪ٹھ اگر تہمت تہِ لگاو، یہِ چھُ اَسہِ برداشت۔ اگر صحابن متعلق کینٛہہ تہِ یی وننہٕ، یہِ چھُ اَسہِ برداشت۔ اگر کائناتٕکۍ نبی صلی اللہ علیہ وسلمس متعلق وننہٕ، یہِ چھُ اَسہِ برداشت، مگر پننِس ذاتس متعلق نہٕ برداشت۔ تِمن اوس یِہوٚے چیٖز زیادٕ، تِمن اوس نہٕ یہِ چیٖز برداشت گژھان کینٛہہ۔ ذاتُک اوس تِمن برداشت گژھان، مگر رۄبِ کائنات سٕنٛدِس شانس متعلق ونہِ ہا کانٛہہ، یہِ اوس نہٕ برداشت گژھان۔ مسلمان نوجوانو، بزرگو، دعوت کٔرٕکھ سٹارٹ کتہِ پٮ۪ٹھ؟ گرِ پٮ۪ٹھے۔ فاطمۃ الزہراہس دِژٕکھ دعوت، پننِس پِترس دِژٕکھ دعوت، پننہِ پۄپھِ دِژ دعوت محمد عربی صلی اللہ علیہ۔ ووٚنُس مبارکی صٲب رحمۃ اللہ علیہ، دوٚپُن، فاطمس کُن ووٚن رسول اکرمن، فاطمس کُن ووٚن رسول اکرمن، کردگارس کھوژ در سر و علن۔ مگر اسہِ آو نہٕ یِہوٚے چیٖز سمجھ کِہیٖنۍ۔ اسہِ دوٚپ، اسہِ چھُ ونُن ہمسایہِ کٔٹِس، مگر پننِس گرِکِس نہٕ۔ گرِ چھِ ہِشی کتھا۔ لُکن چھُ اسہِ دیٖن باوُن، لُکن چھُ اسہِ کیٛاہ ونُن؟ دیٖن۔ مگر گرِ چھُنہٕ پننِس پانس دیٖن ترٛاوُن۔ یِہوٚے چھِ اسہِ پرابلم۔ تِم ٲسۍ گرِ پٮ۪ٹھ شروٗع، گرِ پٮ۪ٹھ کوٚر شروٗع محمد عربی صلی اللہ علیہ۔ ییٚلہِ سۄے بٲج گژھِ، اللہ بچٲیِن، ییٚمہِ ساتن معراجس کھوٚت محمد عربی صلی اللہ علیہ، معراجٕچ آیہِ کتھ، اتہِ وٕچھُکھ شخص اکھ یِہوٚے تُلان بور۔ مثال، 5 کِلوٗ، 10 کِلوٗ بور تُلان، یہِ نہٕ ہٮ۪کان، یہِ ترٛاوان پتھر۔ وۄنۍ کیٛاہ اوس پتھر ترٛٲیِتھ أمِس تُلُن؟ 10 کِلوَن کیٛاہ اوس تُلُن وۄنۍ؟ 5 کِلوٗ، مگر یہِ تُلان 15 کِلوٗ۔ ترٛاوان بیٚیہِ پتھر، پتہٕ تُلان بیٚیہِ، وۄنۍ مگر یہِ تُلان 20 کِلوٗ۔ دوٚپُن، ہے جبریٖل علیہ الصلوۃ، أمِس کیٛاہ عذابہ یہِ؟ أمِس کیٛاہ دٔلیٖل؟ یہِ کیٛاہ تُلان؟ أمِس کُس عذاب؟ دوٚپنَس، ہے کائنات کہِ پیغمبر صلی اللہ علیہ، أمِس حظ ٲس ذمہٕ دٲری، مگر یہِ اوس نہٕ نکھٕ والان، یہِ اوس رٹان مزید ذمہٕ دٲری۔ یعنی یہِ اوس گریُک خاندار، مثال، گرٕ کِس خاندارس چھا ذمہٕ دٲری؟ الا کلکم راع و کلکم مسئول عن رعیتہ۔ اگر تۄہہِ یِم ٹیٚچھِ لگن یِم کتھٕ، مگر یِم چھِ برحق کتھٕ، یِمن دیٖزیو نظر، یِمن کتھن گرِ سوٗنٛچزیو واللہ۔ أمِس ٲس گرِ ذمہٕ دٲری، یہِ اوس گریُک خاندار، أمِس ٲس کوٗر پکان عریان، أمِس اوس نہٕ مگر أتھۍ یِوان دیوٗسس۔ أمِس دیوٗسس اوس نہٕ یہِ چیٖز فِکرِ تران، مےٚ چھُ کوٗر نیران عریان، أمِس حظ چھُ گۄڈو ہیوٚر یزار، یہِ چھِ بے پردٕ، تہٕ أمِس اوس نہٕ یہِ چیٖز فِکرِ تران۔ أمِس اوس نیٚچوٗ آسان خنزیٖر کٹٲے کٔرِتھ، مگر أمِس اوس نہٕ فِکرِ تران۔ أمِس اوس نیٚچوٗ آسان پب جی گِنٛدان أمِس برونٛٹھ کنہِ، مگر أمِس اوس نہٕ دیوٗسس سمجھ یِوان۔ تۄہہِ چھا فکرِ تران؟ مگر یِہوے اوس دپان، وۄنۍ بنہٕ مٔشیٖد تہِ بٲے زیُٹھ۔ مٔشیٖد تہِ گوٚوُس، یۄس گرس وٲرٲنی کران، سۄ کرِ مٔشیٖد تہِ، نعوذ باللہ، اللہ بچٲیِن۔ اور یۄس گٔے تہِ ییٚتہِ، تُہۍ چھِو وٕچھان، یتھ کیٛاہ دٔلیٖل؟ مٔشیٖد پٔٹِم زیُٹھ کیٛازِ نہٕ نٮ۪ماز؟ دپان، آز 3 لچھن چھُ گپلہٕ، چھُنہٕ ہاونٕے حساب۔ وۄنۍ چھُنہٕ سُہ مٔشیٖد توے یِوان۔ نہ، ہُمِس کیٛاہ دٔلیٖل؟ سُہ کیٛاہ دَپان، نہ حظ، سُہ چھُنہٕ زِٹھنہِ منٛز بسنٕے، سُہ چھُنہٕ وۄنۍ یَلَے ترٛاوان۔ تٔمِس چھُ مَزٕ لوٚگمُت یُتھ مسجد زِٹھنہِ، سُہ چھُ وۄنۍ یَلہٕ ترٛاونہٕ خٲطرٕ تیار۔ یہِ چھُ معاملہٕ۔ یِہوے اوس دَپان مٔشیٖد تہِ، یِہوے دَپان محلَس تہِ بَن بٔے، پَتہٕ دَپان جماعتَس تہِ بَن بٔے، علاقَس تہِ گوٚژھُس بٔے۔ أمِس ٲس نہٕ ہۄ ذِمہٕ دٲری سنٛبھلان، أمِس چھُ یِہوے عذاب۔ نتہٕ اوس معراجُک واضح پیغام۔ نماز، نماز اوس نا واضح۔ کیٛاہ چیٖز کٔرِکھ عطا؟ کٔژ چیٖز چھِ معراجس اندر؟ یہِ ونہٕ بہٕ ضمنن یہِ کتھ۔ معراجس اندر کیٛاہ کوٚرُکھ عطا نبی رحمت صلی اللہ علیہ؟ تۄہہِ آسہِ بوٗزمُت از تامتھ 90,000 علم، یتھ نہٕ کُنے چھِ سند تہٕ کُنے چھِ دلیٖل۔ کانٛہہ مولوی صٲب ہیٚکہِ نہٕ دلیٖل دِتھ۔ 90,000 علم، پتہٕ دوٚپُس، 30,000 رٔٹۍ زِ پانس، 30 دِزِ خاصن تہٕ عامن، 30 دِزِ نہٕ کٲنٛسے۔ تِم تھٲیزِ ژوٗرے، نعوذ باللہ۔ پتہٕ کُس ونان یہِ؟ یہِ چھا عٲلِم کانٛہہ ونان؟ یہِ چھُ ونان رباب، ربابس پٮ۪ٹھ نفر دپان، نہ حظ، 30,000 چھُ سینہٕ بہ سینہٕ۔ تِم ؤنِکھ مے یوتن۔ ابا بکر صدیقس ووٚنُکھ نہٕ، نعوذ باللہ۔ مگر أمِس شیطانس ووٚن، کٔمۍ تام شیطانن کتہِ؟ ربابس پٮ۪ٹھ، نعوذ باللہ۔ تُہۍ ییٚلہِ مسلم کتاب الایمان مُژرٲیِو، عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھُ راوی حدیث، دپان، مےٚ پرُژھ محمد عربی صلی اللہ علیہ، اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، تۄہہِ کیٛاہ کوٚر ربِ کائناتن معراجس اندر عطا؟ تۄہہِ کیٛاہ ڈٲلۍ دِژوٕ ربِ کائنات؟ تۄہہِ کیٛاہ گفٹ تہٕ تحفہٕ دیُت ربِ کائناتن؟ کائناتُک امام صلی اللہ علیہ وسلمن کوٚرنکھ بیان، اوتیت ثلاث، مےٚ آیہِ ترٛےٚ چیٖز عطا۔ مےٚ کٔرۍ ترٛےٚ چیٖز ربِ کائناتن عطا۔ کیٛاہ حظ؟ اوتیت الصلاۃ الخمس، مےٚ کٔرۍ پانٛژھ نماز عطا ربِ کائناتن۔ اکھ چیٖز۔ دوٚیِم، مےٚ کٔرۍ سورہ بقرٕکۍ ٲخری آیات ربِ کائناتن عطا۔ ترٛیٚیِم کوٚر بیان، یُس تہِ چون اُمتی میانہِ دربار یی، شرک آسٮ۪س نہٕ سۭتۍ۔ یُس تہِ چون اُمتی میانہِ دربار یی، شرک آسٮ۪س نہٕ سۭتۍ، مغفرت کرٮ۪س پروردگار۔ یا ابن آدم لو آتیتنی بقراب الارض خطایا، اگر آسمانس زمینس برابر گۄناہ آسہِ نَے، پتہٕ یِکھ میانہِ دربار، شرک آسی نہٕ سۭتۍ، مغفرت کری پروردگار۔ بہرحال، ٲم ضمنن کتھ، وتواصوا بالحق، حق کہِ دعوتس اندر یی ژےٚ تکلیف، مصیبت، اور یہِ حقٕچ دعوت چھنہٕ یلہٕ ترٛاوٕنۍ، یہِ چھِ گرِ پٮ۪ٹھ شروع کرٕنۍ۔ اور وتواصوا بالصبر، امہِ پتہٕ چھُ اتھ پٮ۪ٹھ صبر۔ کوٗت صبر کوٚر محمد، ستاونہٕ کۭتیاہ آے؟ عائشہ، تیوٗتاہ آو نہٕ کٕہٕنۍ پیغمبر، یوٗتاہ سٲری پیغمبر ستاونہٕ آے، تیوٗتاہ آو کُنے زٔنۍ ستاونہٕ دعوتہٕ کِس میدانس اندر محمد صلی اللہ علیہ۔ دندانِ مبارک گٔے شہید احد کِس میدانس اندر، لہو لہان آو کرنہٕ طائف کِس میدانس اندر۔ محمد رسول اللہ پایہِ مبارک جمے نعلانِ مبارکس اندر محمد عربی صلی اللہ علیہ۔ وجہ کیٛاہ اوس؟ من رأى منكم منكرا فليغير بيده۔ تۄہہِ ما آسہِ منٛز باسان محسن صٲب تیز؟ یہِ اوس سلفیہ پٮ۪ٹھے تیز۔ یہِ چھُنہٕ، تۄہہِ باسیو لۄکُٹ شاید پھٮ۪رن لٲگِتھ۔ یہِ اوس واریاہ برٛیلینٹ سٹوڈنٹ۔ کتہِ؟ قٲبِل تریٖن نا، یتھ ونان ساروی کھۄتہٕ قٲبِل سٹوڈنٹ اوس یہِ سلفیس اندر۔ اللہ تعالیٰ کٔرِن أمۍ سٕنٛدِس علمس برکت، رٲچھ کٔرنس، حفاظت کٔرنس پروردگار، بڑرٲونس پروردگار۔ مگر تۄہہِ چھُ گُزٲرِش، ہیٚچھان ٲسۍزیو، گژھان ٲسۍزیو۔ أمِس اوس ساروی کھۄتہٕ زیادٕ، یۄس عربیس اندر ساروی کھۄتہٕ سخ چھُنہ یِوان ماننہٕ، تتھ ونان ترکیب۔ سُہ اوس ساروی کھۄتہٕ زیادٕ برٛیلینٹ سٹوڈنٹ تتھ اندر۔ ترکیب چھےٚ پتہ کیٛاہ گٔے؟ ترکیبس اندر اوس یہِ برٛیلینٹ سٹوڈنٹ، ساروی کھۄتہٕ اول نمبر۔ أمِس اوس یہِ چیٖز تگان، یُس یہِ حرف چھُ، واو کیٛاہ گوٚو؟ یہِ چھا واوِ عطف کِنہٕ یہِ چھُ واوِ قسم؟ أمِس اوس یہِ تہِ معلوٗم۔ اور یُس یہِ ہذا، یہِ چھا اسمِ اشارہ قریب کِنہٕ بعید؟ أمِس اوس یہِ سورُے تگان۔ یہِ چھا مبتدا کِنہٕ خبر؟ أمِس اوس اللہ تعالیٰ ہن یہِ فہم کوٚرمُت عطا۔ اور تتہِ ٲسۍ اَسہِ استاد تہِ، اور استادن منٛز تہِ اوس اتھ معاملس اندر منٛزٕ یہِ استادس تہِ یورٕ کیٛاہ ونان؟ یورے ونان واللہ۔ اللہ تعالیٰ کٔرنس رٲضۍ، اللہ تعالیٰ کٔرِن أمِس تہِ حفاظت، تۄہہِ تہِ کٔرنو حفاظت۔ گُزٲرِش چھم یِہے، وتواصوا بالحق وتواصوا بالصبر۔ صبر چھُ کرُن، یہِ ونن تہِ ونن، دُلمت ونہِ کانٛہہ، کیٛاہ ونہِ کانٛہہ، ییٚمِس یہِ خۄش گژھِ تہِ ونن، مگر اتھ دعوتس پٮ۪ٹھ چھُ صبر، تٔمۍ سۭتۍ چھُ اتھ معاملس اندر خسارٕ نِش نجات دِنہٕ وول پروردگار۔ یہِ چھُ رۄب کران بیان، تۄہہِ دی خسارٕ نِش نجات پروردگار۔ مگر ییٚلہِ تۄہہِ یِم ژور صفت، ییٚلہِ تۄہہِ ژور صفت آسن، یِم ژور صفت چھِ پانس اندر حٲصِل کرٕنۍ۔ اللہ تعالیٰ ہس کرو زارٕ پار، پروردگار عالم سون دیٖن و دُنیا کر آباد، سانٮ۪ن کبیٖر صغیٖر گۄنہن کر مغفرت۔ مسجد چھِ معاونتٕچ ضروٗرت۔ اللہ تعالیٰ کرِ وۄنۍ دیٖن دُنیا آباد۔ کرو سا معاونت انشاءاللہ؟ تلہ سٲری ترٲیِو چندس اتھٕ۔ یتھ گوٚژھ یہِ پور گژھُن کمپلیٖٹ۔ دپان جمعہ دۄہ چھِنہٕ أسۍ ییٚتہِ واتان، اسہِ چھُ جمعہ دۄہ گژھان پریشٲنی، أڑۍ چھِ واپس ژلان، کیازِ ییٚتہِ چھنہٕ آسان پتہٕ باتھ۔ اللہ تعالیٰ کرِ وۄنۍ برکت، یُس مسجد کُشادگی کرِ عطا، مسجد کرِ تعمیٖر، اللہ تعالیٰ کرِ جنتس اندر گرٕ تعمیٖر انشاءاللہ۔ کُس کُس یژھان بہٕ ہسا گوٚژھُس جنتس اندر گوٚژھ مےٚ گرٕ کرُن تعمیٖر پروردگار؟ کوٗتاہ بوٚڑ؟ دوٚپُکھ اگر کانٛہہ ژَرِ ٲلسٕے برابر تہِ تعمیٖر، یعنی اگر باجرِ یوت کانٛہہ دی، اگر کانٛہہ باجرِ بوٚکُے یوت دی، سیرِ پھُٹھُے یوت دی، ییٚمِس یہِ طاقت آسہِ، اللہ تعالیٰ کرِ وۄنۍ دیٖن دُنیا آباد، برکت کرِ وۄنۍ پروردگار، اللہ تعالیٰ کرِ وۄنۍ نعم البدل عطا، جنتس اندر کرِ وۄنۍ گرٕ تعمیٖر پروردگار۔ تلہ سٲری کٔڑِو اتھ معاملس اندر پننٮ۪ن چندن منٛز ترٲیِو اتھٕ، اللہ تعالیٰ ہاوِ انشاءاللہ بہار تۄہہِ، تُہنٛدٮ۪ن ارواحن کرِ مغفرت پروردگار، زندن تھٲیِو صحت تہٕ سلامت، بیمارن کرِ شفا پروردگار، اللہ تعالیٰ ہاوِ دیٖنُک تہِ بہار، دُنیہُک تہِ ہاوِ بہار پروردگار۔ گٔژھِو نفر اکھ زٕ کھڑا، اللہ تعالیٰ کرِ پننِس رحم و کرمس اندر جاے، رب کرِ ؤلِو پننِس رحمتس اندر، مغفرتس اندر کرِ جاے پروردگار۔ عظمت والہِ ربا، یِمو تہِ از تام یتھ مسجد شریفس سوٗدمُت، زٔمیٖن تروومُت، پروردگارا دیٖن دُنیا کرُکھ آباد۔ ربا پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ پروردگار عالمیٖن، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ پروردگارا یِم بیمار تِمن کر شفا۔ سٲری کٔرۍزیو معاونت، اللہ تعالیٰ ہاوِ بہار انشاءاللہ۔ پروردگار عالمیٖن سون دیٖن دُنیا کر آباد۔ ربا یِم تاجر پیش سادن تجارتس کرُکھ برکت، یِم نڑِ مزوٗر سادن صحتِ کامل کرُکھ عطا۔ ربا یِم ملٲزم پیش سادن حلالس کرُکھ برکت۔ پروردگارا طالب علم سادن ژٕ کرُکھ کامیاب۔ ربا یہِ علاقہٕ کرُن آباد، ییٚتہِ ہاو توحیٖد و سُنتُک بہار۔ پروردگارا ییٚتہِ ہاو توحیٖد و سُنتُک بہار۔ پروردگارا ییٚتہِ کٮ۪ن باغاتن کر برکت، ییٚتہِ کِس فصلس کر برکت، ییٚتہِ کِس زراعتس کر برکت، ییٚتہِ کِس کاروبارس کر برکت۔ ربا ییٚتہِ نماز پرن وٲلۍ کرُکھ آباد، پرناون وٲلۍ کرُکھ آباد، خطابت کرن وٲلۍ کرُکھ آباد۔ پروردگار عالمیٖن ییٚتِکۍ مساجد آباد کرن وٲلۍ کرُکھ آباد۔ پروردگار عالمیٖن یِم بیمار تِمن کر شفا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ ربا بے اولادن سوز اولاد، اولادِ نرینہ کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ پروردگارا 500 رۄپیہِ دعایہِ مغفرت خٲطرٕ، ربا کرُس جنتس اندر جاے تِمن۔ پروردگارا قبر کرُکھ پُر نوٗر، لحد کرُکھ پُر نوٗر۔ عظمت والہِ ربا یِم تہِ گُزریمٕتۍ تِمن کر مغفرت، ییٚمہِ علاقہٕ کٮ۪ن ارواحن مغفرت، حٲضرٕ ہٕنٛدٮ۪ن ارواحن مغفرت، میانٮ۪ن ارواحن کر مغفرت۔ ربا عیال بارن کر یٲری، نڑِ مزوٗرن کر صحتِ کامل عطا۔ ربا نڑِ مزوٗرن کر صحتِ کامل عطا۔ ربا بے روزگارن سوز روزگار، حلال روزی کرُکھ عطا۔ پروردگار عالمیٖن عیال بارن کر یٲری، کورِ مالٮ۪ن کر پردٕ پوشی۔ ربا کورِ مالٮ۪ن کر پردٕ پوشی۔ ربا یِمن تہِ پروردگار عالمیٖن کورِ واژمٕژ، پروردگار عالمیٖن یِم تہِ کورِ مٲنٛزِ اتھٕ دٲرِتھ پراران، تِہنٛدۍ اتھٕ شہلا مٲنٛزِ سۭتۍ۔ پروردگارا نیک جوڑٕ کرُکھ عطا۔ ربا یِم نوجوان پراران نیک جوڑٕ کرُکھ عطا۔ ربا یِمن جوڑٕ چھِتھ عطا کٔرمٕتۍ ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ ربا ڈیکہٕ پوٗرٮ۪ر کرُکھ عطا۔ پروردگار عالم یہِ علاقہٕ کرُن آباد۔ پروردگارا سون دیٖن دُنیا کر آباد۔ ربا پننہِ ڈیرٕ کر سیر، پانس ورٲے مہ تھاو کٲنٛسہِ ہٕنٛدۍ محتاج۔ ربا یہِ مۄنٛگ تہِ تہِ کر قبوٗل، یہِ منٛگنہٕ رُت تہِ تہِ کر قبوٗل۔ یہِ اجتماع منعقد کرنس اندر یِمو تہِ سعی تہٕ کوٗشش کٔر، پروردگار عالم یِم دوٗرِ پٮ۪ٹھ آیہِ، ربا سارنٕے ہُنٛد یُن کر پننہِ دربار قبوٗل۔ پروردگار عالم امیُک کرُکھ نعم البدل عطا، یتھ دُنیاہس اندر تہِ سارنٕے ہٕنٛدۍ جٲیز حاجات کر روا، مشکلات کرُکھ دوٗر، غم تہٕ پریشٲنی کرُکھ دوٗر۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته.